اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد اُستاد محمد اکبر لون، ٹیٖچر UPS Malbagh, ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ، یہِ چھُ ژوٗرمہِ جمٲژ خٲطرٕ۔ یہِ چھُ اَسہِ، یُس اَسہِ پوٚرمُت چھُ یہِ لیسن، اَتھ چھُ ناو گَرٕ۔ گَرَس مُتعلِق پوٚر اَسہِ، گَرٕ کوٗتاہ ضروٗری چھُ۔ گَرٕ چھُ پرٛٮ۪تھ کٲنٛسہِ، چاہے سُہ جانوَر چھُ، یُس تہِ ذُریات چھِ دُنیاہَس منٛز، پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن گَرٕ، لۄکُٹ مۄکٕٹۍ گَرٕ۔ بہرحال، وۄنۍ چھِ اَسہِ آمٕتۍ کینٛہہ سوال یورٕ کَنۍ اَتھ۔ أسۍ کَرو کٲم، أسۍ کَرو آز یِم سوال۔ تُہۍ تھٲیِو توجہ، پیج نمبر چھُ 25، یعنی کہِ 25س پٮ۪ٹھ چھُ یہِ۔ گۄڈنیُک سوال چھُ وَنان، جاناوار کَتھ منٛز چھِ راتَس روزان؟ جاناوار کَتھ منٛز چھِ راتَس روزان؟ گوٚبرو، اَسہِ چھُ یِہوٚے سبق پوٚرمُت، جاناوار کَتھ منٛز چھِ راتَس روزان؟ گوٚبرو، وٕچھتو، کَتھ منٛز چھِ راتَس روزان؟ یِم چھِ پنٛنٮ۪ن گَرَن منٛز روزان۔ چھِنہ روزان پنٛنٮ۪ن گَرَن منٛز؟ جاناوار چھِ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن۔ دۄہَس چھِ آرام کران، دۄہَس چھِ پھیران اورٕ یور، راتَس چھِ آرام کران۔ مگر کٕمَن چھِ؟ راتَس چھِ روزان پنٛنٮ۪ن گَرَن منٛز۔ وۄنۍ کیٛاہ چھِ؟ جاناوار کَتھ منٛز چھِ راتَس روزان؟ کَتھ منٛز چھِ روزان؟ پنٛنِس گَرَس منٛز۔ وۄنۍ کیٛاہ لیکھوس أسۍ؟ جاناوار چھِ راتَس، جاناوار چھِ راتَس پنٛنٮ۪ن پنٛنٮ۪ن، پنٛنٮ۪ن پنٛنٮ۪ن، پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز روزان۔ روزان۔ گوٚو جاناوار چھِ، اَمیُک جواب کیٛاہ آو گوٚبرو؟ جاناوار چھِ راتَس پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز روزان۔ پَتہٕ چھُ بیٛاکھ سوال، شال، سٕہہ تہٕ ہاپُت کَتھ منٛز چھُ راتَس روزان؟ دوٚیِم سوال، شال، سٕہہ، شال، سٕہہ تہٕ ہاپُت، شال، سٕہہ تہٕ ہاپُت کَتھ منٛز، کَتھ منٛز چھُ راتَس روزان؟ گوٚبرو، سوال چھُ، دوٚیِم سوال اَسہِ، شال، سٕہہ تہٕ ہاپُت کَتھ منٛز چھُ راتَس روزان؟ وٕچھتو گوٚبرو، شال، سٕہہ تہٕ ہاپُت چھُ وَنَن منٛز گۄپھَن اَندَر روزان۔ گۄپھَن منٛز چھِ تِم بَچہٕ تہٕ وَچہِ تہِ رَچھان۔ یِم گۄپھ چھِ تِہِنٛدۍ گَرٕ۔ وۄنۍ کیٛاہ چھُ روزان شال؟ گۄپھَن منٛز۔ گوٚو جواب لیکھو أسۍ اَتھ، شال، سٕہہ، اَمی منٛز درٛاو یہِ۔ شال، سٕہہ تہٕ ہاپُت۔ شال، سٕہہ تہٕ ہاپُت چھُ گۄپھَن، گۄپھَن منٛز، گۄپھَن منٛز روزان۔ روزان۔ آو سا سمجھ؟ آو سا گوٚبرو؟ گوٚو گوٚبرو، دوٚیِم سوالُک جواب تہِ آو اَسہِ نِمی سبقہٕ منٛز۔ شال، سٕہہ تہٕ ہاپُت چھُ گۄپھَن منٛز روزان۔ گوٚو یِہِنٛدۍ گَرٕ کٕم چھِ؟ تِمَے گۄپھ۔ اچھا، اَمہِ پَتہٕ چھُ بیٛاکھ سوال گوٚبرو۔ بیٛاکھ سوال چھُ، جاندار کَتہِ چھِ راتَس آرام کران؟ بیٛاکھ سوال چھُ، جاندار، جاندار کَتہِ چھِ راتَس آرام کران؟ جاندار کَتہِ چھِ کران آرام راتَس؟ پنٛنٮ۪ن گَرَن منٛز۔ جاندار چھِ پنٛنٮ۪ن، پنٛنٮ۪ن گَرَن، گَرَن منٛز، منٛز آرام، کران۔ شاباش۔ اَمہِ پتہٕ گوٚبرو اَسہِ، پکو برونٛہہ کُن أسۍ۔ وٕچھتو، بیٛاکھ سوال چھُ اَسہِ، یَتھ منٛز چھُ وَنان اَسہِ، دَپان چھُ، دِنہٕ آمتیو لفظو منٛز ژٲرِو مُنٲسِب لفظ تہٕ بنٲوِو ٲٹھ معنی دار جملہٕ۔ بیٚیہِ گوٚو، یہِ چھُ اَسہِ، یَتھ منٛز چھُ اَکھ چارٹ اَکھ بنٲیِتھ اَسہِ۔ یَتھ چارٹَس منٛز چھُ اَسہِ اَکہِ سایڈٕ ہٲیِتھ، یَتھ چھِ اَسہِ بنٲیِتھ ترٛےٚ ڈَبہٕ، پَتہٕ چھُ اَتھ بناوُن جملہٕ۔ وٕچھتو گوٚبرو گۄڈٕ تھوٚن۔ نوٗل چھُ روزان۔ وٕچھتو، نوٗل کَتھ منٛز چھُ روزان؟ یہِ چھا ٲلِس منٛز، واجہِ منٛز، مٔرِس منٛز کِنہٕ گۄپھِ منٛز؟ نوٗل چھُ واجہِ منٛز روزان۔ وۄنۍ کیٛاہ یی اَتھ منٛز؟ نوٗل چھُ روزان واجہِ منٛز۔ واجہِ منٛز۔ گوٚو بَنیٛاو اَکھ جملہٕ۔ شاباش۔ یِتھَے کٔنۍ یہِ آوا ذہنَس منٛز؟ گوٚو وۄنۍ بَنیٛاو اَسہِ نوٗل چھُ روزان واجہِ منٛز۔ پَتہٕ چھُ ریٚے چھِ روزان، یہِ تہِ چھِ واجہِ منٛزٕے روزان، واجہِ منٛز روزان۔ پَتہٕ چھُ گگُر چھُ روزان، یہِ تہِ چھُ واجہِ منٛزٕے روزان۔ شال چھُ روزان، یہِ چھُ گۄپھِ منٛز روزان۔ شال چھُ، یہِ لیکھوس، شال چھُ روزان گۄپھِ منٛز۔ کۄکُر چھُ روزان مٔرِس منٛز۔ بطُخ چھُ روزان مٔرِس منٛز۔ ہٲر چھِ روزان ٲلِس منٛز۔ ژٔر چھِ روزان ٲلِس منٛز۔ گوٚو گوٚبرو، یِم چھِ اَسہِ، تُہۍ ترٛٲیِو نظر، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ۔ ٲٹھن جملن کَرِ اَسہِ یورٕ کَنہِ۔ ییٚتہِ چھِ دِتھ اَسہِ یَتھ منٛز ٲلِس، واجہِ، مٔرِس تہٕ گۄپھِ۔ گوٚو گۄڈٕ وٕچھو أسۍ نوٗل تہٕ ریٚے تہِ تہٕ گگُر۔ یِم ترٛٮ۪نوَے چھِ روزان کَتھ منٛز؟ واجہِ منٛز۔ گوٚو یِمَن ترٛٮ۪ن یی سیوٚدُے واجہِ منٛز روزان۔ شاباش۔ پَتہٕ چھُ شال تہٕ شال چھُ روزان، یہِ چھُ گۄپھِ اَندَر روزان، یہِ چھُ گۄپھِ اَندَر روزان، یہِ ہیٚکہِ نہٕ واجہِ منٛز روٗزِتھ کینٛہہ، یہِ چھُ گۄپھِ اَندَر روزان۔ پَتہٕ چھُ اَسہِ بطُخ تہٕ کۄکُر، یِم چھِ روزان مٔرِس منٛز، أسۍ چھِنہ مٔرِس منٛز تھاوان یِم۔ اَمہِ پَتہٕ چھِ وَنان ہٲر تہٕ ژٔر، یِم کَتھ منٛز چھِ روزان؟ یِم چھِ پنٛنِس ٲلِس منٛز روزان۔ گوٚو یِتھ کٔنۍ بَنیٛاے یَتھ اَسہِ آرام سان ٲٹھ جملہٕ۔ کٔژ جملہٕ بَنیٛاے؟ ٲٹھ جملہٕ۔ گوٚو آز ٲسۍ اَسہِ یِم سوال، اَکھ کٔرۍ اَسہِ ہُم سوال، بیٚیہِ کوٚر اَسہِ یہِ، یہِ چھُ رَلاوُن اَتھ سۭتۍ، جملہٕ بَناوٕنۍ معنی دار ٲٹھ جملہٕ۔ تِم بَنان چھِ أسۍ آرام سان یَتھ، تہٕ یہِ گژھِ پانہٕ گَرِ لیکھُن کاپی پٮ۪ٹھ صاف صاف۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔